پٮ۪ٹھ۔ یتھ مذہبس سۭتۍ تُہۍ بہٕ وابستہٕ چھِ، اتھ مذہبس چھِ اکھ اہم خصوٗصیت کہِ دِل کہِ ارادُک اثر چھُ نیٚبرٕ کامہِ پٮ۪ٹھ پٮ۪وان۔ یہِ چھُ بُخٲری شریٖفس منٛز حدیث پاک تہِ، "انما الاعمال بالنیات۔" تہٕ تتھ چھُ حضرت شیخ العالم رحمہ اللہ پننِس أکِس جملس منٛز ژھوٚٹُے بیان کوٚرمُت، سُہ نہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس۔ دِلُک حال گوٚو مےٚ کیٛاہ نیت چھِ۔ اَمِچ سیوٚد مثال وَنہٕ بہٕ تۄہہِ۔ کانٛگٕر چھِنہ سٲری تَپان۔ اگر نہٕ دامبُر آسہِ زولمُت کِہیٖنۍ، زیتہٕ آسہِ نہٕ کالُک موٗجوٗد، صُبحس چھُ تیٚنٛگُل بناوُن پھۄکھ دِتھ۔ چھُنہٕ حض؟ نار بناوُن پھۄکھ دِتھ۔ اتھ چھِ أسۍ پھۄکھ دِوان وارٕ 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 وارٕ، نار چھُ بنان۔ کَمہِ سۭتۍ؟ پھۄکھ دِنہٕ سۭتۍ۔ شامس چھُ شمع چھتہٕ گیٖر کرُن ژھٮ۪تہٕ۔ اتھ کیٛاہ دِوان؟ پھۄکھ۔ یہِ چھُنہٕ ژھٮ۪تہٕ گژھان۔ صُبحٲے دیُت پھۄکھ، اتہِ دوٚد نار۔ شامس دیُت پھۄکھ، اتہِ گوٚو نار ژھٮ۪تہٕ۔ گوٚو؟ اتھ کانٛگرِ پھیُر کران کران دوٚد اتھ۔ اتھ دِوان پھۄکھ، اتھ چھُ میلان شہجار۔ یتھ تٔرنِس آبس منٛز گِنٛدان گِنٛدان تٔرنیو اتھ۔ اتھ دِوان پھۄکھ، اتھ گژھان وُشنیر۔ پٔرمٕتۍ لیکھمٕتۍ چھِ زانان، سارنٕے جاین چھُ ٲسہٕ منٛز آکسیجنٕے نیران۔ مگر ہُمہِ پھۄکھٕ سۭتۍ دوٚد نار، ییٚمہِ پھۄکھٕ سۭتۍ گوٚو نار ژھٮ۪تہٕ، ییٚمہِ پھۄکھٕ سۭتۍ گوٚو وُشنیر، ییٚمہِ پھۄکھٕ سۭتۍ لوٚگ، میلیو شہجار۔ نہ حض، أمِس چھِ فلاسفی کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ۔ نہ حض، مےٚ کوٚرُے أنٛدرٕ اِرادٕ، تَوَے گوٚو یہِ۔ کِنہٕ بیٚیہِ کینٛہہ وَنہِ؟ اَمہِ علاوٕ وَنہِ بیٚیہِ کینٛہہ؟ نہ حض، مےٚ کوٚر أنٛدرٕ اِرادٕ، وٕنکیٚنَس چھُ مےٚ کانٛگٕر پھُکناوٕنۍ، یہِ آیہِ تَوَے پھُکنہٕ۔ مےٚ کوٚر اِرادٕ شمع چھُ کَرُن ژھٮ۪تہٕ، یہِ گوٚو تَوَے ژھٮ۪تہٕ۔ أنٛدرِمہِ اِرادُک اثر پیوٚو نیٚبرِمِس۔ کُنہِ ساتہٕ چھُ اثر پٮ۪وان جلدی، کُنہِ ساتہٕ چھُ اثر پٮ۪وان، مگر سُہ چھُنہٕ سمجھ یِوان، مگر اثر چھُ۔ اتھ چھِ ونان أسۍ نیت، توے چھِ ونان نیت گژھِ صاف آسٕنۍ۔ نیت گژھِ، اوٚتام اوسُس بہٕ أنٛدرٕ کران چاے چٮ۪وان چٮ۪وان عرض زِ نیتہِ بدس چھُ روزِ بد آسان۔ نیتہِ بدس چھُ آسان۔ اور رٕژ نیت آسہِ، تتھ آسہِ رُت نتیٖجہٕ۔ بُرٕ نیت آسہِ، تتھ آسہِ بُرٕ نتیٖجہٕ۔ کُنہِ ساتہٕ چھُ جلدی اَتھِ یِوان، کُنہِ ساتہٕ چھُنہٕ جلدی اَتھِ یِوان۔